نیوز 18 کِس گراؤنڈ رپورٹس منٛز تُہُنٛد خیر مقدم تہٕ بہٕ چھُس پُلوامہِ پٮ۪ٹھ تُہُنٛد میزبان بلال خان۔ ناظریٖن، آز چھِ أسۍ آمٕتۍ، یُس زن پُلوامہ چھُ سرینگرس سۭتۍ مِلاونہٕ وول روڈ اکھ، ییٚتہِ چھِ کاکپورس منٛز چھِ أسۍ آمٕتۍ۔ کاکپورس منٛز وٕچھِو تُہۍ ییٚمہِ روڈٕچ حالت یۄس چھِ، یہِ چھِ واریاہ خستہٕ، ییٚلہِ کہِ ییٚمِچ اہمیت واریاہ زیادٕ چھِ۔ یُس زن پُلوٲمِسٕے ہوت نہٕ کینٛہہ، یُس زن شُپینس تہِ چھُ سرینگرس سۭتۍ مِلاون وول وٲحد اکھ شاہراہ چھُ یہِ، مگر ییٚمِچ حالت چھِ واریاہ خستہٕ۔ پٔتمیو کینٛژو ؤریو پٮ۪ٹھ ییٚتہِ نہٕ کانٛہہ مرمت، کانٛہہ میکڈمایزیشن نہ کرنہٕ کِنۍ وجہ سۭتۍ چھُ یتھ واریاہ۔ اسہِ سۭتۍ چھِ ییٚتٮ۪ن کاکپورٕکۍ کینٛہہ باشندٕ، یِمن سۭتۍ کرو کتھ یتھ روڈس حوالہٕ، کوتاہ اہم چھُ یہِ روڈ تہٕ وٕنکیٚس یۄس یہِ خستہٕ حال چھِ، اَمِکۍ سۭتۍ کٕم مُشکِلات چھِ یِمن۔ اَسہِ ؤنۍ تو، کوتاہ اہم چھُ یہِ زن یہِ روڈ چھُ پُلووم، شُپین تہٕ رلاون وول، یہِ کوتاہ اہم روڈ چھُ تہٕ کۭژاہ حالت چھِ یتھ خراب تہٕ کٕم مُشکِلات چھِ تۄہہِ اَمہِ سۭتۍ؟ بسم اللہ الرحمن الرحیم، السلام علیکم۔ بہٕ حظ چھُس محمد ایوب ملک، ٹریڈ ایسوسیشن کاکپورس چھُس بہٕ حظ جنرل سیکرٹری حظ۔ تہٕ یُس یہِ روڈ چھُ، یہِ چھُ شاہرگ حظ پُلوٲمِس تہٕ سرینگرس۔ کنیکٹِوِٹی چھِ پُلوامہ ٹُو سرینگر یہِ روڈ، یہِ چھُ، مٲنۍ تو تُہۍ، سرینگرس چھِ یہِ شاہرگ یا پُلوٲمِس چھِ یہِ شاہرگ۔ پٔتِم 6 رٮ۪تھ ووت یَتھ روڈَس اَسہِ، پٔر ڈے چھُ کانٛہہ نَتہٕ کانٛہہ یِوان، ویٖڈیو تُلان، اپلوڈ کران ویٖڈیو یِمن ویب سایٹن پٮ۪ٹھ، کٕہٕنۍ توجہ چھُنہٕ یَتھ کُن یِوان دِنہٕ۔ آز تام وٕچھتو ییٚتہِ پٮ۪ٹھ چھُ پُلوامہ پٮ۪ٹھ وَسان ایٚکزِن یا تمام افسر چھِ وَسان سرینگر، یِم چھِ یَتھ روڈَس وٕچھان، مگر کٕہٕنۍ توجہ چھُنہٕ یوکُن دِوان حظ۔ تُہۍ وٕچھِو کۭژاہ گردِ غُبار چھُ یَتھ وۄتھان حظ۔ وٕنیُک تام یُس تہِ ییٚتہِ دُکان چھِ، یِم چھِ بنٛد۔ اگر تُہۍ یِمن دُکانن منٛز ؤتھِو، تُہۍ وٕچھِو یِمن کۭژاہ گرٕد چھِ۔ یا عام وٕچھتو تُہۍ، یَپٲرۍ چھِ پَکان حظ، عام لُکھ چھِ یَپٲرۍ پَکان، تُہۍ وٕچھِو تِم کوٗتاہ سفر چھِ کران ییٚمہِ روڈٕ سۭتۍ۔ کٕہٕنۍ توجہ دیُت نہٕ وٕنیُک تام۔ یِمو یَتھ پٮ۪ٹھ گورنر گرٛیوینس سیٚلہِ تہِ کوٚر مےٚ ژورِ لَٹہِ میل۔ تِمو دوٚپ کنسٔرن DC صٲب کَرِ یَتھ جلدی پَہم، جلدی کَرِ یہِ سُہ میکڈمایز یہِ، مگر آز تام آو نہٕ کرنہٕ کِہیٖنۍ۔ وۄنۍ چھُ DC پُلوامہَس حظ گُزٲرِش أسۍ کران، مہربٲنی کٔرِتھ کٔرۍتو یہِ میکڈمایز۔ تہٕ LG صٲبَس تہِ چھِ کران گُزٲرِش، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرۍتو یہِ روڈ میکڈمایز۔ اَسہِ ژَلہٕ ہن یِم مُشکِلات، یہِ گردِ غُبار یُس یَتھ وۄتھان چھُ پٔتمیو 6 رٮ۪تو پٮ۪ٹھ، مےٚ چھُنہٕ تران فِکرے حظ، یَتھ کیٛازِ چھُنہٕ کانٛہہ افسر توجہ دِوان یوکُن۔ وۄنۍ آے، یوٗتاہ آے أسۍ تنٛگ، اَسہِ تھٲے وۄنۍ دُکان بنٛد۔ تُہۍ وٕچھِو ییٚمٮ۪ن تہِ، اگر تُہۍ یوکُن پنٛنِس کیمرا مینَس ؤنِو، تُہۍ وٕچھِو دُکان چھِ بنٛد، ییٖژ ژور ژور آز چھِ أکِس أکِس دُکانَس منٛز اَسہِ حظ لَژھ۔ ییٚتٮ۪تھ وٕچھتو کھٮ۪ن چٮ۪نُک کٕہٕنۍ چیٖز چھُنہٕ یِوان ییٚتٮ۪تھ کھٮ۪نہٕ، یَتھ مین کاکپورَس منٛز وٕچھتو حظ۔ مےٚ باسان یہِ چھُ گلندر پٮ۪ٹھ برابر پوہوٗ تام چھُ یہِ روڈ حظ خراب، یَتھ نہٕ کٕہٕنۍ توجہ آز تام یِمو دیُت۔ باقٕے وَسَلام۔ تھوڑا کامہِ رَژھ کھنٛڈ، مگر تِمو کٔر سۄ کٲم یۄس نہٕ تِمن پَزِ ہا کَرٕنۍ کینٛہہ۔ تُہۍ چھِو وٕچھان ییٚمٮ۪ن کۭژاہ رَب چھِ یَتھ سَمیمٕژ، تُہۍ ہیٚکِو ہٲیِتھ تہِ یَتھ کۭژاہ رَب۔ یِمو اوٚن تَمہِ ساتہٕ ڈوزر، یِمو دیُت یَتھ تَمہِ ساتہٕ سَنہِ نیر۔ یِمو تُج یَتھ گاڑِ 10، 30، 40 ہُنٛد ٹرٛک پٮ۪ٹھ ہُتھ اَڈَس تام، گاڑِ 10، 30، 40، تِم نِیَکھ یورَے اوٗرۍ، اورٕ اوٚنُکھ نہٕ کِہیٖنۍ حظ۔ أسۍ دَپان، ییٚتہِ چھِ واریاہ مُصیٖبت، تُہۍ وٕچھِو، تُہۍ ہیٚکِو ہٲیِتھ یَپٲرۍ کوٗتاہ بوٚڑ دۄب چھِ یہِ، ییٚتہِ ہسا گاڑِ لَڑ تہِ گٔژھِتھ۔ بہٕ چھُس گورمٮ۪نٛٹَس کران اپیٖل، مہربٲنی تہٕ مہربٲنی کٔرِتھ کٔرِو یَتھ سڑکہِ ضروٗری یہِ جلدی کٲم۔ تُہۍ چھِو وٕچھان یَتھ کۭژاہ مُشکِلات چھِ۔ ییٚتہِ حظ یِم چھِ دُکاندار حظ، تُہۍ وٕچھِو یوکُن، تُہۍ ہیٚکِو تُہۍ ہٲیِتھ دُکاندار پَکان کَپٲرۍ یِم۔ ییٚتہِ حظ چھِ اَکوے ٹرٛیک، ییٚتہِ چھُ اَکوے ٹرٛیک، یَپٲرۍ چھِ اَکوے، اَتھ چھُ ییٚلہِ اورٕ ٹرٛیفِک چھُ یِوان، تَتھ چھُ پٮ۪وان رُکُن، پَتہٕ چھُ پٮ۪وان یورٕ کِس ٹرٛیفکَس نیرُن، پَتہٕ چھُ پٮ۪وان اورٕ کِس ٹرٛیفکَس نیرُن۔ مےٚ چھُ تَران فِکرِ گورمٮ۪نٛٹ کَران تہٕ کَران کیٛاہ چھِ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ بہٕ DC صٲب پُلوامَس کَران اپیٖل، مہربٲنی تہٕ مہربٲنی کٔرِتھ جلدی جلدی یَتھ کٲم حظ۔ ناظریٖن، تۄہہِ وٕچھوٕ یُس زَن یہِ پُلووم سرینگر مِلاوَن وول چھُ کاکپور کہِ، یہِ چھُ تحصیٖل ہیڈکوارٹر تہِ، مگر سڑکہِ ہٕنٛز حالت وٕچھِو تۄہہِ پانہٕ، سڑکہِ ہٕنٛز حالت چھِ واریاہ خستہٕ۔ ییٚلہِ کہِ زَن یِمو اعلیٰ حُکامَن تام چھِ یہِ واتنٲومٕژ یہِ چھِ پَنٕنۍ شِکایت، یا LG انتظامیہَس تام تہِ چھےٚ واتنٲومٕژ، مگر ییٚمیُک ازالہٕ چھُنہٕ گوٚمُت کینٛہہ۔ ییٚلہِ کہِ زَن أسۍ وٕچھان چھِ، ییٚمِس تہِ پُلووم آسہِ گژھُن، چاہے DC Pulwama آسہِ، DC Shopian, سُہ چھُ یِہوٚے روڈ کران استعمال، اور باقٕے افسران تہِ چھِ کران یِہوٚے روڈ استعمال، مگر یَتھ روڈَس کُن چھُنہٕ توجہ آمُت دِنہٕ کینٛہہ۔ تَمہِ کِنۍ چھِ ییٚمِچ حالت روز بہ روز خستَے گژھان، اور یِم یَتھ پٮ۪ٹھ دُکاندار چھِ یا بٔسکیٖندر چھِ، یِمَن چھُ مُشکِلات کُے سامنہٕ ییٚتٮ۪ن پٮ۪وان کرُن۔ اُمید کرو ظٲہِر ارباب اقتدار تھاون یِم چیٖز مدِ نظر اور یہِ روڈ یی وقتس اندر یی یتھ میکڈمایزیشن کرنہٕ اور یِہنٛدۍ یِم مُشکِلات چھِ یِم گژھن دوٗر۔ بلال خان، نیوز 18، کاکپورہ، پُلووم۔ ناظریٖن، گراؤنڈ رپورٹ کِس یَتھ شُمارَس منٛز چھُ تُہُنٛد خیر مقدم۔ بہٕ چھُس مُدثر قادری۔ ناظریٖن، آز کرو أسۍ کَتھ اکھ اَہَم شعبہٕ یُس زَن طِبی شعبہٕ چھُ۔ تہٕ أسۍ چھِ وٕنکیٚس گورنمنٹ میڈیکل کالج اننت ناگَس منٛز موٗجوٗد، ییٚتہِ زَن اکھ توٲریٖخی راتھ اکھ آپریشن گوٚو، یَتھ زَن کارڈیک اِمپلانٹ وَنو۔ اگر أسۍ ماضیٕچ کَتھ کَرو، یہِ آپریشن اوس نہٕ وٕنیُک تام ڈسٹرکٹ لیولہِ پٮ۪ٹھ، یا اگر أسۍ جنوٗبی کٔشیٖرِ ہٕنٛز کَتھ کَرو، یہِ چھُ پننہِ نوعیتُک گۄڈٕنیُک اکھ آپریشن، یُس زَن کارڈیک اِمپلانٹ یا پیس میکر یُس زَن ترٛاونہٕ آو پیشنٹن، سُہ آو ییٚتہِ کرنہٕ۔ تہٕ لُکن ہٕنٛز ٲس یہِ کٲفی دیریٖنہ مانٛگ۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، ڈاکٹرن ہٕنٛز ٹیٖم چھِ ییٚتھٮ۪ن موٗجوٗد تہٕ یِمے ڈاکٹر ٲسۍ اَتھ منٛز شٲمِل۔ تہٕ پٔزۍ پٲٹھۍ چھِ یِہٕنٛز کارکردگی یۄس زَن چھِ، سۄ چھِ قابلِ سراہنا۔ تہٕ ہر سُہ چھُ وٕنکیٚس تعریٖف سپدان، تِکیازِ لُکن ہٕنٛز یۄس دیریٖنہ مانٛگ چھِ، اگر أسۍ وٕچھو زِ یِم ہارٹ اٹیکس یا یِم زن ہارٹ سٹروکس چھِ، تَمِچ ریٹ یۄس زن چھِ، سۄ چھِ غٲر معموٗلی نوعیتس منٛز تَمیُک اضافہٕ پٲدٕ سپدیومُت۔ تہٕ اَتھ سلسلس منٛز یُتھ ہیوٗ اقدام تُلُن، یُتھ آپریشن گژھُن، یہِ چھُ واقعی طور اکھ سنگِ میٖل ییٚمہِ ہسپتال خٲطرٕ۔ تہٕ مزید چھِ اَسہِ سۭتۍ کتھ کرنہٕ خٲطرٕ موجود ہیڈ آف ڈپارٹمنٹ ڈاکٹر رامشو صٲب۔ ڈاکٹر صٲب، خیر مقدم چھُ تُہُنٛد تہٕ بیٚیہِ مُبارک باد سانہِ طرفہٕ۔ تُہۍ ؤنِو، کوٗتاہ اہم، کمہِ نوعیتُک آپریشن اوس یہِ، یُس زن تُہُنٛد ڈاکٹر صاحبان راتھ انجام دیُت، تہٕ لُکن ہٕنٛز تہِ چھِ کافی اُمید یتھ ہسپتالس سۭتۍ، تہٕ لُکن کِتھ پٲٹھۍ واتہِ فٲیدٕ اَمہِ سۭتۍ؟ أسۍ ہسا چھِ وٕچھان اَسہِ أنٛدۍ أنٛدۍ واریاہ کہِ یِم زَن ینٛگ پیشنٹ چھِ آسان، یِمن چھُ ہارٹ اٹیک گژھان، یِمن چھُ منٛزٕ پٮ۪وان اَڑٮ۪ن چھُ پٮ۪وان ٹیمپریری پیس میکر ترٛاوُن تام، ڈِپٮ۪نٛڈ کران کَمہِ ٹایپُک یہِ ہارٹ اٹیک آسہِ۔ اَڑٮ۪ن چھُ پٮ۪وان پٔرمَننٹ ہارٹ پیس میکر پٮ۪وان ترٛاوُن۔ اَسہِ ٲسۍ یِم پیشنٹ زِ یِمن اوس ہارٹ ریٹ واریاہ کم، یِم ٲسۍ دورٕ ہی پٮ۪وان، یِم ٲسۍ چکر ہٮ۪وان۔ تہٕ سُہ ٹھیٖک کرنہٕ خٲطرٕ پیٚیہِ یِمن انویسٹِگیشن کرنہِ، یِمن پیوٚو ضوٚرتھ پیس میکرٕچ ضوٚرتھ یِمن۔ یِم آیہِ، اَسہِ ٲسۍ ٹیٖم زَن کارڈیالجسٹ ییٚتہِ، یِمو سرپرستی منٛز، یِمو کوٚر یہِ ہسا یہِ بَڑٕ محنت کٔر یِمو، تہٕ یِمن دۄن پیشنٹن ترٛٲے أسۍ زٕ پیس میکر۔ یہِ چھُ اکھ نوٚو باب یَتھ GMC اننت ناگَس منٛز۔ تہٕ اِنشاء اللہ لوٗکن میلہِ برونٛٹھ کُن تہِ واریاہ واریاہ نَیہِ نَیہِ فیسلٹیٖز، یِم زَن اَپ ٹُو ڈیٹ فیسلٹی آسان۔ تہٕ وِدِن منتھس آسہِ اِنشاء اللہ ییٚتہِ کیتھ لیب تہِ کرو أسۍ ایسٹیبلش۔ تہٕ کیتھ لیب ہُنٛد تُلوٕ تۄہہِ یہِ مسلہٕ، تہٕ بیٚیہِ کیٛاہ کیٛاہ چھِ رِکوایرمنٹس یِم زَن سرکارس تۄہہِ گوش گُزار چھِو کٔرمٕتۍ، کیٛاہ کیٛاہ رِکوایرمنٹس گژھن آسٕنۍ، تاکہِ یہِ ہاے ٹیک فیسلٹیٖز، اگر أسۍ کارڈیالجی شعبٕچ کتھ کرو، یہِ چھُ اہم تریٖن اکھ شعبہٕ، ہاے ٹیک فیسلٹیٖز گژھن سٲنِس ہسپتالس میلنہِ، تَمہِ خٲطرٕ کیٛاہ اقدام چھِو تُہۍ کران؟ وٕچھ، ڈپارٹمنٹ آف میڈِسن منٛز چھِ وٕنکیٚس اَسہِ واریاہ سُپر سپیشلسٹ فیسلٹیٖز ییٚتہِ اَسہِ۔ أسۍ چھِ کارڈیالجی یوٗنِٹ چھِ ییٚتہِ، we have a neurologist unit، یِتھَے پٲٹھۍ چھِ ریسپیریٹری میڈِسن چھِ چلان، تہٕ اَمہِ علاوٕ چھِ گیسٹرٛوانٹرالجی سیکشن اَسہِ واریاہ کٲم کران تَتہِ۔ تہٕ کیتھ لیب چھُ گۄڈٕنِچ، سُہ چھُ ایپروٗو گٔمٕژ، گورمنٹن کٔرمٕژ ایپروٗو۔ اَتھ چھِ وۄنۍ کینٛہہ فارملٹیٖز، یِم will be fulfilled۔ تہٕ اِنشاء اللہ تَتھ چھُ لَگہِ کٲم وۄنۍ جلدی، اِنشاء اللہ 5-6 رٮ۪تَن منٛز آسہِ سُہ تیار ییٚتہِ۔ یِتھَے پٲٹھۍ چھِ اَسہِ برونکاسکوپی، اَسہِ ریسپیریٹری میڈِسن منٛز چھِ اَسہِ برونکاسکوپی واریاہ پروگرام، برونکاسکوپی، تَمہِ خٲطرٕ ٹینڈر وینڈر آمٕتۍ کرنہٕ۔ تہٕ again that will be again one more achievement in the department, by the department to provide the facilities of bronchoscopy to the respiratory medicine patients. Doctor صٲب، تُہۍ چھِو بحیثیت میڈیکل سپرنٹینڈنٹ ییٚمہِ ہسپتالس منٛز کٲم کران، تعینات چھِو، تہٕ کۭژاہ بٔڑ اچیٖومنٹ چھِو تُہۍ سمجھان اَمہِ نوعیتُک آپریشن گژھُن؟ گۄڈٕنیتھ یہِ اوسُس بہٕ وَنان کہِ this is a landmark achievement. I am شکریہ ادا کرنا چاہتا ہوں ڈپارٹمنٹ آف میڈیسن کا اور کارڈیالجی پارٹ کا۔ تۄہہِ وَنہٕ بہٕ اَکھ کَتھ کہِ یہِ چھُ، یُس زَن یہِ میڈیکل کالج چھُ، 19 منٛز بَنیو یہِ ایز میڈیکل کالج۔ یُس زَن أسۍ کیٹر کَران چھِ population, it is more than 49% of the valley. اَمہِ سۭتۍ کیٛاہ چھُ، اینڈ یِم زَن یِم ڈِزیٖز ییٚتہِ پیشنٹ چھِ، یِم کرٛانِک ہارٹ ڈِزیٖز، یِم چھِ مور دین 10%۔ سو it means کہِ اَسہِ کوٚر، we sat together، أسۍ بِہِتھ کینٛہہ ٹایمَس، اَسہِ کوٚر کینٛہہ میٖٹِنٛگ پانہٕ ؤنۍ، ultimately we reached to this conclusion کہِ اَسہِ پَزِ ییٚتہِ کینٛہہ نَتہٕ کینٛہہ کَرُن۔ بِلکُل۔ And we started this facility over here. تہٕ یُس زَن سُہ ڈِسٹرکٹ چھُ، یُس زَن یہِ سون میڈیکل کالج چھُ، یہِ چھُ کَران ٲٹھن ڈِسٹرکٹن کیٹر۔ بِلکُل۔ Our district, Kulgam district, Pulwama, Shopian اور کچھ چناب ویلی کے بھی ڈِسٹرکٹ۔ تہٕ اَمہِ سۭتۍ کیٛاہ گوٚو کہِ اَسہِ کوٚر یہِ لینڈ مارک اچیٖو۔ وۄنۍ کَرو أسۍ اَمہِ برونٛہہ کُن تہِ اَسہِ کینٛہہ فیسلٹیٖز کرٛیٹ کَرنہِ۔ We are in need of these things کہِ اَسہِ چھُ اَمہِ علاوٕ کَرُن کیتھ لیب سٹارٹ۔ بِلکُل۔ یُس زَن أسۍ یِم پیشنٹ کَرہو ٹرٛیٖٹ، یِمَن کَرو اینجیوپلاسٹی، اینجیوگرافی، whatever is needed۔ اَمہِ علاوٕ چھِ أسۍ بیٛاکھ چیٖز چھُس ییٚتہِ وٕچھان کہِ اَسہِ چھُ ییٚتٮ۪ن CKD disease تہِ۔ تَمہِ خٲطرٕ ما کَرو أسۍ اِنشاء اللہ آیندٕ فیوٗچرَس منٛز kidney transplant unit start. We may start transplant of kidneys. تہٕ بیٚیہِ ؤنۍ تو مےٚ، اگر رش ووٚنوُ تۄہہِ، یہِ حظ یہِ یِمن پیشنٹن ہُنٛد، تہٕ تۄہہِ چھا باسان عملہٕ چھُ بیٚیہِ درکار، چاہے پیرامیڈیکل سٹافٕچ أسۍ کَتھ کَرو، ڈاکٹر صاحبانن ہٕنٛز کَتھ کَرو، سُہ چھُ بیٚیہِ درکار تۄہہِ؟ ڈیفِنِٹلی، عملہٕ چھُ اَسہِ ضوٚرَتھ۔ We need more specialists and in addition to that we need additional جو پیرامیڈکس ہے ہمیں چاہیے، کیونکہ it's a population explosion. آج کل تو اتنی پاپولیشن بڑھ رہی ہے، تو سٹاف کا بھی ہم نے انکریمنٹ کرنا ہے۔ We have already taken this matter with higher up authorities. انشاءاللہ it will be improved in the future. تہٕ لُکن خٲطرٕ کیٛاہ میسیج روزِ تُہنٛز؟ حالانکہِ یِتھ پٲٹھۍ آز چھِ وٕچھان أسۍ ہر سُہ چھُ ستٲیِش، چاہے ڈاکٹر شمیٖم اقبال صٲب چھِ، ڈاکٹر شوکت صٲب چھِ یا باقٕے ڈاکٹر صاحبان چھِ یِم ٹیٖمَس منٛز شٲمِل ٲسۍ، تہٕ کیٛاہ چھِ لُکن خٲطرٕ میسیج تہٕ کِتھ پٲٹھۍ ہیٚکِو تُہۍ لُکن ہٕنٛدٮ۪ن اُمیدن پٮ۪ٹھ بیٚیہِ نہ وُترِتھ؟ لُکن چھُ یی یِوان وننہٕ کہِ اَکٕے میسیج، کوالٹی رہن سہن ہونا چاہیے۔ They should take quality diet, exercise کرنی چاہیے، کوالٹی ایکسرسائز۔ تو یہ دو تین چیزیں ان کو رکھنی ہے۔ It is not only the curative part, ہم یہاں پر مس کر رہے ہیں ایک preventive part. We have got two parts of management, ایک تو ہے پریونٹیو اینڈ دوسرا ہے کیوریٹیو۔ ہم زیادہ یہاں سٹریس دیتے ہیں کیوریٹیو پارٹ، لیکن ہمیں چاہیے کہ ہمیں پریکاشنز ہی زیادہ لینی چاہیے، سو that کہ یہاں ہاسپٹلز میں لوڈ کم ہو جائے۔ تو ان کو یہی مطلب یہاں سے میسج ہے، ٹرائی ٹو کم، ہاسپٹل بھی اننیسسری نہیں آنا چاہیے۔ بِلکُل، اننیسسری کٔرٕو تۄہہِ کَتھ، یِتھ پٲٹھۍ زَن تِمار دارَن أسۍ چھِ وٕچھان رش أکِس پیشَنٹَس، سُہ چھِ آسان 10 10 12 12 تِمار دار، تہٕ تِہنٛدِ خٲطرٕ کیٛاہ چھِ میسیج؟ کوٗتاہ چھُ بیٚیہِ مُشکِل گژھان تَمہِ وِزِ أکِس پیرامیڈِکل سٹافَس یا أکِس ڈاکٹر صٲبَس، یُتھُے زَن سُہ غٲر معموٗلی رش چھُ تَتھ سُہ ٹیکل پٮ۪وان کَرُن؟ وائلنٹ نہیں ہونا چاہیے، they have to wait. Doctors کو بھی ایسے، ڈاکٹرز کے لیے ایک میسج، ہم اپنے اسٹاف کے لیے بھی میسج ہے، you have to be cooperative. Basically patient, it is a misnomer. Patient patient نہیں ہوتا، پیشنٹ مینز جس کو برداشت ہوگا، لیکن پیشنٹ تو کبھی برداشت نہیں ہوگا۔ When somebody is in pain, he will never be a patient. So ہمیں یہ تو اصل میں ہمیں پیشنٹ رہنا، اسٹاف کو پیشنٹ رہنا چاہیے۔ They have to be cooperative اور لوگوں کو بھی بہت کم آنا چاہیے۔ They should expect کہ تھنگز ٹھیک ہو جائے گی، but it takes some time. بِلکُل ناظریٖن، تۄہہِ ہٮ۪کو أسۍ ؤنِتھ زِ یہِ نہ صرف چھِ کارڈیالجی شعبٕچ کارکردگی، بلکہِ اگر أسۍ باقٕے شعبن ہٕنٛز کَتھ کَرو، تَتہِ تہِ چھِ اَکھ نُمایاں کارکردگی، یہِ ہسا یہِ کران ڈاکٹر صٲب۔ اگر أسۍ ماضیَس منٛز وٕچھو، اگر أسۍ برونٛہہ کُن اَمہِ برونٛہہ وٕچھو، یِم زَن لاسٹ یُس زَن ایام گُزریو، تَتھ منٛز تہِ چھِ ڈاکٹر صٲبو اَکھ نُمایاں کارکردگی ادا کٔرمٕژ، چاہے سُہ گیسٹرو-اینٹرالجی ہُنٛد شعبہٕ آسہِ، سرجری ہُنٛد شعبہٕ آسہِ یا اوپتھالمِک شعبہٕ آسہِ، تُہۍ ہیٚکِو وٕچھِتھ تَتھ منٛز ہسا چھِ واریاہ کارکردگی، نُمایاں کارکردگی ادا انجام دِژمٕژ۔ تُہۍ ہیٚکِو وٕچھِتھ وٕنکیٚس چھِ ٹیٖم آف ڈاکٹرس وٕنکیٚس یِم زَن کرٛیٖم یِوان ماننہٕ چھِ سٲنِس سٹیٹس منٛز، سٲنِس جموں کشمیٖرَس منٛز، چاہے شوکت صٲب چھِ، ڈاکٹر شمیٖم اقبال صٲب چھِ، چاہے باقٕے ڈاکٹر صاحبان چھِ، ڈاکٹر لطیف صدیقی صٲب چھِ، ڈاکٹر مشکور بیگ صٲب چھِ، تہٕ باقٕے ڈاکٹر صاحبان تہِ، یِم زَن وٕنکیٚس ییٚتہِ موٗجوٗد چھِ یا یِہُنٛد نہٕ أسۍ ناو زانو، مگر یی چھُ یِوان وَننہٕ زِ یِم چھِ کرٛیٖم آف ڈاکٹرس، یِم زَن اَمہِ سوسایٹی ہٕنٛدۍ کرٛیٖم چھِ۔ تہٕ بَڑٕ اُمید چھِ لُکَن تہِ یِمَن ڈاکٹر صاحبانَن نِش، تہٕ اَسہِ تہِ چھِ یِہوٚے اُمید زِ یِم کَرَن جان فِشٲنی سان پَنٕنۍ یِم فرٲیض دِن انجام، تہٕ باقٕے یِتھ پٲٹھۍ زَن راتھ یہِ آپریشن ییٚتہِ سَپدیو، یِتھ یِژھ کارکردگی سَپدن بیٚیہِ برونٛہہ کُن تہِ۔ उत्तर प्रदेश में बारिश से अभी नहीं मिलेगी राहत। मौसम विभाग ने जारी किया ऑरेंज अलर्ट, कई क्षेत्रों में बारिश। कांगड़ा के बनखंडी में बनेगा प्रदेश का सबसे बड़ा जू, केंद्रीय चिड़ियाघर प्राधिकरण ने दी मंजूरी, सीएम ने ट्वीट करके जताई खुशी। केंद्रीय खेल मंत्री अनुराग ठाकुर ने Asian Youth and Junior Weightlifting Championship का किया उद्घाटन, कहा भविष्य में ओलंपिक का भी आयोजन करेगा भारत, चल रही हैं तैयारियां। चंबा मिंजर मेले में बाहर के राज्यों से आए व्यापारियों ने लगाए स्टॉल्स। बार बार हो रही बारिश की वजह से व्यापारी निराश, भीड़ कम होने से इस बार व्यापारियों को नुकसान की आशंका। कुल्लू जिले की सब्जी मंडियों में लौट रही है रौनक, किसानों बागबानों को फसलों के मिल रहे हैं उचित दाम। टमाटर, सेब समेत अन्य फसलों से दुकानें भरी, किसानों की देखी जा रही है खुशी। शिमला के कोटगढ़ में कई गांवों में जोशीमठ जैसे हालात, कई घरों में दरारें, बुजुर्ग महिला का घर कराया गया खाली, लोगों में गुस्सा। सोलन की मानव भारती निजी विश्वविद्यालय पर 46,000 फर्जी डिग्रियां बेचने का आरोप, ज्यादातर डिग्रियां यूपी और राजस्थान में बेची गईं। एसआईटी ने अदालत में पेश की अंतिम अनुपूरक चालान। धर्मशाला में स्मार्ट सिटी प्रोजेक्ट्स में गड़बड़झाले से जुड़े मामले पर न्यूज़ 18 की खबर का असर। आवास एवं शहरी विकास मंत्रालय का बड़ा एक्शन, मंत्रालय ने अपने अनुभाग अधिकारी को दिए जांच के आदेश। कांगड़ा में पौंग डैम झील से छोड़ा गया 55,000 क्यूसेक पानी, 1390 है पौंग डैम में खतरे का निशान, 1410 है पौंग डैम की कैपेसिटी। कुल्लू जिले की सब्जी मंडियों में लौट रही है रौनक, किसानों बागबानों को फसलों के मिल रहे हैं उचित दाम। हिमाचल प्रदेश में बारिश से अभी नहीं मिलेगी राहत, मौसम विभाग ने जारी किया ऑरेंज अलर्ट, कई क्षेत्रों में बारिश। कांगड़ा के बनखंडी में बनेगा प्रदेश। نیوز 18 جموں کشمیر لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سعید منظور۔ آز چھِ أسۍ موٗجوٗد بُہ اونتی پوراہس منٛز۔ اگر ییٚمہِ بُہ علاقٕچ أسۍ کتھ کرو، یہِ چھُ سُہ علاقہٕ، یِم چھِ کان کٔنی ہُنٛد کارٕبار ٲسۍ یِم کران پٔتمیو صدیو پٮ۪ٹھ تہٕ أتھۍ پٮ۪ٹھ ٲسۍ یِم روزگار کماوان۔ پٔتمیو ترٛیٚیو رٮ۪تو پٮ۪ٹھ چھِ یۄس یہِ کان کٔنی چھِ یِہٕنٛز، یہِ چھِ بنٛد آمٕژ کرنہٕ، اتھ چھِ آمٕژ پابنٛدی عٲیِد کرنہٕ۔ تہٕ ییٚمہِ کِنۍ ییٚتِکۍ لُکھ پریشان چھِ، یِم چھِ ونان کہِ اتھ ہسا گٔژھ یہِ پابنٛدی یِنۍ تھوٚد تُلنہٕ تاکہِ یِم ہیٚکن روزگار کمٲیِتھ پنُن۔ تہٕ اسہِ سۭتۍ چھِ ییٚتِکۍ مُقٲمی لُکھ موٗجوٗد، یِمن سۭتۍ کرو کتھ، یِم ونن کیٛاہ مسٲیِل گٔے یِمن۔ حٲج صٲب، ؤنِو پنُن ناو تہٕ کیٛاہ مسلہٕ تہٕ مسٲیِل چھِ؟ محمد رجب میٖر۔ اسہِ چھِ مسٲیِل یِتھ پٲٹھۍ جناب، یہِ مسلہٕ، اسہِ چھُنہٕ روزگار وٕنکیٚنس ترٛیٚیو رٮ۪تو پٮ۪ٹھٕ کِہیٖنۍ، کانٛہہ سکیٖمٕے چھَنہٕ، کانٛہہ بنٛک چھُ یِمن مِشیٖنن، دارٮ۪ن چھُ بنٛک۔ جناب عالی، أسۍ کتہِ والو، بچہِ چھِ پران، سُہ کتہِ والو نکھٕ تہٕ کمہِ سۭتۍ والو نکھٕ؟ ییٚلہِ زیوٗنٕے کُنہِ جایہِ پانٛژھ پونٛسُن، مےٚ چھِ بچہِ ترٛےٚ جناب، تِم چھِ آسان دۄہس بِہِتھ پھیران دربٕدر۔ مسلہٕ کیٛاہ گوٚو؟ غلط کٲم تہِ کران۔ مسلہٕ گوٚو یہِ جناب عالی، یہِ کوٚرُکھ بنٛد، ڈی سی صٲبن کوٚر بنٛد یہِ روزگار سون، تہٕ أسۍ گٔے مجبوٗر۔ وۄنۍ کیٛاہ کرو؟ أسۍ حظ چھِ رایلٹی تہِ بران اتھ۔ اتھ چھِ رایلٹی تہِ بران أسۍ فی رٮ۪تہٕ۔ جناب عالی، وۄنۍ چھُنہٕ، کوٚرُکھ بنٛدٕے۔ گورنمنٹ کامٮ۪ن ٲسۍ أسۍ ترٛاوان یہِ مال، گورنمنٹ کامٮ۪ن۔ سِولس ٲسۍ نہٕ أسۍ دِوان کینٛہہ۔ یہِ چھِ جناب وٕنکیٚنس رٔٹِکھ أسۍ پتھر، وٕنکیٚنس چھِنہٕ نہ چھِ ترٛاوان تہٕ نہ چھِ کران۔ السلام علیکم جناب، مےٚ چھُ ناو عبدالمجیٖد پِنژوٗ۔ جناب، اَسہِ ووت پٔتمیو 50 ؤریو پٮ۪ٹھ یہِ کٲم کران، یہِ مٔزوٗرۍ یِہوٚے أسۍ کران، یہِ کٲم أسۍ۔ یہِ کوٚرُکھ اچانک بنٛد ترٛیٚیو رٮ۪تو پٮ۪ٹھ۔ وۄنۍ چھُنہٕ اَسہِ کانٛہہ سہارٕ تہٕ اَسہِ چھِ بچہِ بی ٹیک کٔرِتھ تہِ، تِم چھِ وٕنکیٚس بیکار۔ تِم لگن وۄنۍ غلط کامہِ کُن، اگر نہٕ اَسہِ ییٚمہِ کانٛہہ تہِ فٲصلہٕ گژھِ۔ أسۍ چھِ مہربٲنی کران ڈی سی صٲبس، یتھ کُن دِتہٕ تجاوُز۔ جناب، اتھ گٔے ترٛےٚ رٮ۪تھ بین کٔرمٕتِس، ترٛیٚیو رٮ۪تو پٮ۪ٹھ ووت اَسہِ بِہِتھ۔ أسۍ چھِ سٲری ییٚتہِ فاقہٕ دِوان وٕنکیٚس، فاقن پٮ۪ٹھ وٲتۍ أسۍ ییٚتہِ۔ أسۍ چھِ مٔزوٗر شخص، اَسہِ چھُنہٕ کانٛہہ سہارٕ بیٚیہِ۔ اَسہِ چھُ بس یِہوٚے سہارٕ، بس یِہوٚے مٔزوٗرۍ، یِہوٚے چھِ أسۍ کران ییٚتنَس، یِہوٚے کنہِ منٛز چھِ أسۍ رِزق کڑان۔ یتھ پٮ۪ٹھ چھِ تقریباً حظ نِیر اباوُٹ 500 فیملی، تہٕ یِم چھِ أتھۍ پٮ۪ٹھ، أتھۍ بالس پٮ۪ٹھٕے مُنحصر، یِمنٕے کوریَن پٮ۪ٹھٕے مُنحصر، کیازِ کہِ تقریباً چھِ سٲنۍ یتھ گامس منٛز تقریباً آسان، مطلب، ایجوکیٹڈ پٔرسن، یِم زن آسان، یِم یتھ کارس سۭتۍ، یِم ڈرایور بنے وۄنۍ بِچٲرۍ، بی ایس سی کٔرِتھ، بی ٹیک کٔرِتھ، باقٕے باقٕے ڈگری کٔرِتھ، یِمو گاڑِ چلایہِ، گورنمنٹس کھٔتۍ نہٕ بارِ کینٛہہ، گورنمنٹس نوکری پتہٕ پتہٕ روٗدۍ نہٕ کینٛہہ، مگر پنُن کار ٲسۍ کران، پننہِ رۄپیہِ 10 ٲسۍ زینان، ٹِپر لٲگِکھ چلاوٕنۍ، ڈرایوری لٲجِکھ کرٕنۍ، ٲسۍ پنُن کارٕبار کران، گورنمنٹس ٲسۍ نہٕ نوکری ژھانڈان کینٛہہ، مگر سون یہِ روزگار تہِ کوٚر یِمو بنٛد۔ بہٕ چھُس پانہٕ بی ایس سی، بی ایس سی چھُ مےٚ کوٚرمُت، مگر امہِ پتہٕ چلووُم ٹِپر، ڈرایوری کٔرٕم، پنُن عیال چھُس پالان۔ یِتھے پٲٹھۍ چھِ سٲری ییٚتٮ۪ن لگ بگ چھِ 90% ایجوکیٹڈ پٔرسن، یِم ڈرایور چھِ، یِم بِچار أتھۍ پٮ۪ٹھ مُنحصر چھِ۔ اللہ تعالیٰ کرِ ڈی سی صٲبس، گورنر منوج سِنہا صٲبس تہِ امے پاسہٕ، اگر سون یہِ یَلہٕ ترٛایہِ ہے، سون یہِ روزگار ترٛایہِ ہے یَلہٕ، اَسہِ دِیہِ ہے یہِ کرنہٕ۔ أسۍ چھِ خٲلی گورنمنٹ کامہِ کران۔ ترٛےٚ رٮ۪تھ برونٛٹھ ٲسۍ أسۍ، اَسہِ چھِ رایلٹی چالان موٗجوٗد۔ ترٛےٚ رٮ۪تھ برونٛٹھ ٲسۍ أسۍ رایلٹی ژٹان گورنمنٹس۔ لچھِ بوٚد رۄپیہِ بوٚر اَسہِ جیالجی اینڈ مایننگ ڈپارٹمنٹس رایلٹی۔ ییٚلہِ توٚتام یہِ ٹھیٖک اوس، آز کیٛاہ گوٚوُس؟ ڈی سی صٲبن کوٚر یہِ بنٛد ترٛےٚ رٮ۪تھ برونٛٹھ۔ أسۍ چھِ وۄنۍ مودبانہٕ گُزٲرِش کران تٔمِس، أسۍ کرو یِہے گورنمنٹ کٲم یۄس أسۍ اوٚتام کران ٲسۍ۔ سٲنۍ بچہِ گٔے، تِم گٔے تیٖتیٛاہ بیکار، اگر یِم پگاہ ڈرگسس کُن لٔگۍ، شرابس کُن لٔگۍ، نشس کُن لٔگۍ، یتھ گورنمنٹ کوٗشش کران یہِ گوٚژھ بنٛد گژھُن۔ گوٚو ییٚلہِ یِم بیکار روزن، بے روزگار روزن، یِم کرن غلط کامہِ۔ أسۍ چھِ یژھان کہِ غلط گوٚژھ نہٕ کرُن کانٛہہ، سون بچہِ گوٚژھ نہٕ، سون معاشرٕ گوٚژھ نہٕ خراب گژھُن کینٛہہ۔ مہربٲنی مودبانہٕ گُزٲرِش ایل جی صٲبس، ڈی سی صٲبس، ڈی ایم او صٲبس، مہربٲنی کٔرِتھ سون یہِ روزگار کٔرِن بحال، اَسہِ ترٛٲیِن یِم خانہِ یَلہٕ، اَسہِ دِیِن یہِ الاٹمنٹ چھِ اَسہِ موٗجوٗد تمام ٹھیکہٕ دارن ہٕنٛز، یہِ أسۍ کرو گورنمنٹ کامہِ، اَسہِ ترٛٲیتن مہربٲنی کٔرِتھ یَلہٕ۔ أسۍ چھِ وَنان، أسۍ ٲسۍ رایلٹی اپریل 15 تام چھِ اَسہِ رایلٹی رٔسیٖد موٗجوٗد۔ یوٚتام أسۍ بَران ٲسۍ، تِتھَے پٲٹھۍ بَرو أسۍ بیٚیہِ رایلٹی۔ لَچھِ بوٚد رۄپیہِ چھِ أسۍ بَران، أسۍ چھِ بَران لَچھ لَچھ، ڈۄڈ ڈۄڈ لَچھ، زٕ زٕ لَچھ رۄپیہِ رایلٹی۔ أسۍ بَرو تِتھَے پٲٹھۍ بیٚیہِ رایلٹی، گورنمنٹ کٲم کَرو، نہ کہِ کانٛہہ اِلیٖگل کٲم کَرو، أسۍ کَرو لیٖگلی تہِ کٲم۔ اَسہِ ترٛٲیتن گورنمنٹ یَلہٕ، ایل جی صٲب، ڈی سی صٲب، تِم کٔرتن یہِ، ڈی ایم او صٲب، تِم کٔرتن یہِ ہسا یہِ، ترٛٲیتن یہِ یَلہٕ تہٕ أسۍ کَرو لیٖگلی پٲٹھۍ کٲم۔ یِم چھِ ٲسۍ ییٚتِکۍ لُکھ، تۄہہِ بوٗزوٕ، یِم چھِ وَنان کہِ اگر گورمٮ۪نٛٹ یَتھ پابنٛدی تُلہِ ہا، یِم بَرِ ہَن رایلٹی تہِ ٹھیٖک پٲٹھۍ، یِتھ کٲٹھۍ یِم پَتہٕ وَتہٕ بَران ٲسۍ۔ تہٕ یِہٕنٛز چھِ سرکارَس یِہوٚے مانٛگ کہِ یۄس یہِ پابنٛدی یَتھ پٮ۪ٹھ لاگنہٕ چھِ آمٕژ، یہِ گٔژھ یِنۍ تھوٚد تُلنہٕ، تاکہِ یِم ہیٚکہِ ہَن پَنُن کارٕبار ییٚتٮ۪تھ سنٛبھٲلِتھ، کیٛازِکہِ یُس یہِ علاقہٕ چھُ، یِہُنٛد وَنُن چھُ کہِ تمام لُکھ چھِ أتھۍ کارٕبارَس سۭتۍ جُڑِتھ، تہٕ یِہٕنٛز چھِ ایل جی حُکامَس یِہوٚے گُزٲرِش کہِ تِم تُلِن یَتھ پابنٛدی تہِ، تاکہِ یِم ہیٚکَن پَنُن کارٕبار کٔرِتھ۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، بُہ اونتی پورہ پٮ۪ٹھ۔ ناظرین آداب، ناظرین تُہۍ چھِو وٕچھان جموں کشمیر، ہماچل تہٕ لداخ۔ بہٕ چھُس تُہُنٛد میزبان یحییٰ سلطان۔ ناظرین، آز چھِ أسۍ کتھ کران تِمن بچن ہٕنٛز یِم جسمانی طور خاص چھِ آسان، یعنی کہِ سپیشلی ایبلڈ چلڈرن۔ آز دِژٕکھ محکمہ تعلیٖمن تِمن تِم لۄکٕٹۍ لۄکٕٹۍ اعزا یِم چھِ آسان، کٲنٛسہِ چھِ آسان ویٖل چیر دِنۍ، کٲنٛسہِ چھِ آسان کنہٕ مِشیٖن دِنۍ۔ واریاہن جاین کٔر محکمہ تعلیٖمن کھوج تہٕ اتھ سلسلس منٛز أنِکھ کینٛہہ بچہِ آز کھمریال ہایر سیکنڈری منٛز، تہٕ ییٚتہِ گٔے بٔڑ بار اکھ تقریٖب۔ تقریٖبہِ منٛز ٲسۍ ییٚتہِ وائس چیئرمین DDC، بیٚیہِ ٲسۍ DDC member کلاروٗس تہٕ ڈپٹی چیف ایجوکیشن آفیسر تہٕ بیٚیہِ ٲسۍ محکمہ تعلیٖمٕکۍ واریاہ آفیسران تہٕ بیٚیہِ ZEO حضرات۔ یعنی کہِ آز گٔے بٔڑ بار اصل تقریٖب تِمن بچن خٲطرٕ یِم جسمانی طور خاص چھِ آسان۔ کہِ عام طور چھُ اَسہِ وٕچھمُت، یِمن خٲطرٕ چھِنہٕ یِژھ تقریٖب گژھان کینٛہہ، یِمن چھِنہٕ یِم اعزا یِوان دِنہٕ کینٛہہ۔ لیکن آز کٔرٕکھ بٔڑِس پیمانس منٛز محکمہ تعلیٖمن کوٗشِش، ییٚتہِ ڈپٹی چیف ایجوکیشن آفیسر پانہٕ تہِ روٗد موجوٗد، أمۍ بٲگرٲے یِم چیٖز یِمن منٛز، تاکہِ یِمن اکھ میلہِ یِمن یہِ چیٖز، یِم ہٮ۪کن اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گٔژھِتھ، بیٚیہِ چھُ اَمہِ سۭتۍ حوصلہٕ افزٲیی تہِ گژھان۔ تہٕ اَسہِ سۭتۍ چھِ براہ راست وٕنکیٚنس ڈپٹی چیف ایجوکیشن آفیسر، یِمنٕے پرٛژھو أسۍ یہِ پروگرام کیٛاہ اوس خاص۔ بہٕ چھُس تۄہہِ ویلکم کران یَتھ پروگرامس منٛز، کیازِ یہِ چھُ اکھ سپیشل پروگرام آرگنائز کوٚرمُت ڈپارٹمنٹ آف ایجوکیشنن۔ اکھ وِنگ اکھ چلان اَسہِ ایجوکیشنس منٛز، انکلوسِو ایجوکیشن وِنگ۔ اتھ وِنگ منٛز چھِ أسۍ کران کٲم، یِم بچہِ سپیشلی ایبلڈ چھِ، تِہنٛدِ ایجوکیشن خٲطرٕ، تِہنٛدِ مطلب اسسٹنس خٲطرٕ، تِمن مدد کرنہٕ خٲطرٕ چھِ أسۍ انڈر سماگرا شکشا اکھ پروگرام اکھ چلاوان کہِ یِمن چھِ أسۍ دِوان ایڈس اینڈ ایپلینسز۔ کٲنٛسہِ چھِ لوکوموٹر پرابلم آسان، تَس چھِ أسۍ ٹراے سایکل دِوان یا کانٛہہ سایکل دِوان، ویٖل چیر دِوان۔ کٲنٛسہِ چھِ ہیئرنگ ایڈس أسۍ دِوان، کٲنٛسہِ چھِ أسۍ دِوان کانٛہہ سینزِٹِو سٹِک دِوان اگر بلائنڈ آسہِ۔ تہٕ مقصد چھُ اَمہِ پروگرامُک یِہوٚے کہِ یِم زَن سٲنۍ سپیشلی ایبلڈ بچہِ چھِ، یِمن پرابلمز فیس چھِ گژھان سکوٗل گژھنس منٛز، موٗمٮ۪نٛٹ کرنس منٛز یا پنٕنۍ زندگی گُزارنس منٛز۔ تہٕ انکلوسِو ایجوکیشن وِنگ انڈر سمگرا شکشا، یِہُنٛد مقصد چھُ آسان کہِ یِم تہِ گٔژھۍ اَسہِ مین بچن سۭتۍ یِم اَسہِ سکوٗلن منٛز چھِ، یِم تہِ گٔژھۍ یِمن سۭتۍ ایجوکیشن حٲصِل کرٕنۍ تہٕ باقٕے پنٕنۍ ڈے ٹُو ڈے ایکٹیویٹیٖز تہِ گٔژھۍ یِم تِتھے کٔنۍ نارملی ہٮ۪کٕنۍ کٔرِتھ یِتھ کٔنۍ باقٕے بچہِ کران چھِ، تاکہِ یِمن گژھِ نہٕ اکھ سُہ نفسیٲتی یُس آسان چھُ بچس کہِ بہٕ چھُس نہٕ یہِ ہٮ۪کان کٔرِتھ کینٛہہ، یہِ ہٮ۪کان کٔرِتھ کینٛہہ، تتھ کوٗپ کرنہٕ خٲطرٕ چھِ أسۍ یِم ایڈس اینڈ ایپلینسز یِمن فراہم کران۔ تہٕ أزیُک پروگرام اوس أتھۍ حوالس منٛز۔ یہِ چھُنہٕ اَسہِ یَتھ زوٗن کھملیالسٕے منٛز یوت یہِ پروگرام کرُن کینٛہہ، بلکہِ یہِ پروگرام چلہِ تقریباً ویٖک لانگ۔ اَسہِ چھِ قریباً آیڈینٹیفاے کٔرمٕتۍ مور دین 360 یِم زَن سٹوٗڈنٹس چھِ، 360 کھۄتہٕ زیادٕ بچہِ چھِ اَسہِ کٔرمٕتۍ آیڈینٹیفاے۔ اور أسۍ چلاوو تقریباً أکِس ویٖکس منٛز یہِ پروگرام۔ تُہۍ وٕچھِو، اِن کمنگ ڈیز آسن یِم پروگرام بیٚین، مطلب زونن منٛز تہِ، بیٚین انسٹیٹیوشنن منٛز تہِ۔ تہٕ کوٗشِش آسہِ سٲنۍ کہِ أسۍ کرو آلموسٹ سُہ اکھ بچہِ، پرٛٮ۪تھ کانٛہہ بچہِ کرون أسۍ کور یُس فیس چھُ کران وِد سم ڈِفکلٹیٖز۔ تہٕ أتھۍ حوالہٕ اوس یہِ پروگرام آز۔ یعنی تۄہہِ ؤنِو اصل کتھ کہِ کُنہِ کُنہِ جایہِ چھِ أسۍ کینٛژن سکوٗلن منٛز وٕچھمٕتۍ کہِ کینٛہہ یِمے بچہِ یِم سپیشلی ایبلڈ چھِ آسان، تِمن چھِنہٕ یِم اعزا آسان کینٛہہ، یا ویٖل چیر چھِ پٮ۪وان تِمن ضروٗرت، یا تِم چھِ یِوان بِچارٕ دوٗر دراز علاقن پٮ۪ٹھ پتہٕ واتان اتھ سکوٗلس منٛز، یا یِمن چھُ وسُن کھسُن گژھان واریاہ مُشکِل۔ تُہۍ چھِوا تِم آیڈینٹِفاے کران تِم بچہِ تاکہِ تِمن تہِ میلہٕ ہن یِم چیٖز؟ بِلکُل چھِ أسۍ، تَتھ چھُ میڈِکل چیک اپ تہِ اِوٕن گژھان۔ أسۍ چھِ تِم آیڈینٹِفاے یوت نہٕ کینٛہہ، بلکہِ أسۍ چھِ کران ڈِٹیکٹ کہِ کَتھ، أسۍ چھِ ایسرٹین کران کہِ کَس بچس منٛز کمہِ قٕسمٕچ پرابلم چھِ۔ اکارڈنگلی چھِ أسۍ کران پروجیکٹ کہِ ییٚمِس بچس حظ چھُ، اگر أمِس لوکوموٹِو پرابلم چھُ، سُہ چھُ ایکسپرٹ ٹیٖم کران ڈِسایڈ أمِس کُس ایڈ لگہِ۔ اکارڈنگلی چھِ أسۍ کران پروجیکٹ یِم ایڈس، اَسہِ چھِ یِم ایڈس یِوان تہٕ اَتھ منٛز چھِ اَسہِ اکھ سیمی گورنمنٹ آرگنایزیشن چھِ المِکو، سُہ تہِ چھُ اَسہِ اَتھ منٛز، مطلب تۄہہِ آسِوٕ وۄنۍ وٕچھمُت یَتھ پروگرامَس منٛز، اَسہِ چھِ آمٕژ یِہٕنٛز تہِ کوآرڈِنیٹر اَکھ، یہِ چھِ آمٕژ فیروز پوٗر پٮ۪ٹھ، پنجاب پٮ۪ٹھ چھِ یہِ کوآرڈِنیٹر اَکھ، سُہ آڈیالجسٹ، سُہ تہِ چھِ اَسہِ ہیلپ کران اَتھ منٛز۔ تہٕ کٲم چھِ یِہے کہِ یہِ چھِ اَکھ نیک کٲم تہِ، اگر أسۍ سمٲجی حِسابَس منٛز وٕچھو یا مذہبی حِسابَس منٛز، یِتھ کٔنۍ أسۍ چھِ ہٮ۪کان نارملی پَنٕنۍ زِندگی گُزٲرِتھ، سۄے کوٗشِش چھِ آسان کہِ یِم سپیشلی ایبلڈ بَچہِ چھِ، یِم تہِ گٔژھۍ زِندگی تِتھ کٔنۍ گُزارٕنۍ تاکہِ یِم تہِ ہٮ۪کہٕ ہن کینٛہہ ایچیٖو کٔرِتھ۔ اور تۄہہِ آسہِ وٕچھمُت کہِ اگر أسۍ ہِسٹری منٛز نظر دِمو، پتھ کُن نظر دِمو، کینٛہہ تِم بچہِ تہِ چھِ یِم سپیشلی ایبلڈ ٲسۍ، یِمن اکھ موقعہٕ میوٗل کینٛہہ چیٖز حٲصِل کرنس باے سم اسسٹنس، تہٕ تِم وٲتۍ واریاہن تھزن پوزیشنن تام۔ تہٕ اَسہِ چھُ اُمید کہِ انشاءاللہ یُس یہِ کٲم أسۍ کران چھِ انڈر انکلوٗسِو ایجوکیشن، یہِ ہسا یہِ with the help of Samagra Shiksha یا المِکو آرگنایزیشن، اَسہِ چھُ اُمید کہِ یِم بچہِ تہِ ہٮ۪کن کینٛہہ نتہٕ کینٛہہ اچیٖومٮ۪نٛٹ کٔرِتھ۔ یِتھ کٔنۍ آز یہِ محکمہٕ تعلیٖمن اکھ اصل کوٗشِش مُبارکباد کران محکمہٕ ایجوکیشنس، یِم ڈپٹی CEO صٲب ییٚتٮ۪ن ٲسۍ، سٲنۍ یِم کوآرڈینیٹر چھِ جاوید وانی صٲب، یُس یہِ حظ یہِ سمگرا شکشا تحت اوس یہِ پروگرام وِد کولیبریشن آف ایلمکو۔ یہِ چھُ پنجابٕچ یہِ چھِ آمٕژ یہِ مدھور شرما جی یور، یِہِنٛدِ وساطت گٔے ییٚتہِ أسۍ واریاہ مشکوٗر۔ یِم جسمٲنی طور سپیشل بچہِ چھِ، یِمن یَتھ زمانس منٛز اَسہِ ترٛٲومٕتۍ ٲسۍ، یِمن چھِ أسۍ پننِس مٲلِس ماجہِ تہِ بوج ٲسۍ باسان۔ آز چھُ باسان واقعی طور چھُ یِمن تعلیٖم کۭژاہ چھِ ضروٗری یِمن بچن خٲطرٕ، سرکار کیٛاہ کیٛاہ چھِ کران، أسۍ چھِ یِمن خٲطرٕ زبردست مشکوٗر۔ آج جو پہلی بار یہاں یہ ہوا، یہ کیمپ کا انعقاد ہوا، یُس مےٚ یَتھ منٛز مےٚ شرکت کٔر خصوٗصی طور، بہٕ چھُس اَمہِ خٲطرٕ بڑٕ مشکوٗر محکمہٕ تعلیٖمُک، یِہِنٛدٮ۪ن تمام زعماہن ہُنٛد، یُس یِہٕنٛز ٹیٖم چھِ۔ یِنہٕ وٲلِس وقتس منٛز پَزِ زیادٕ زیادٕ اَسہِ یِمن بچن یہِ سایکل چھُ ضوٚرتھ، سایکل چھُ ضوٚرتھ یا کانٛہہ چیٖز۔ یِم تہِ اِکوِپمٮ۪نٛٹ چھِ، سُہ چھِ ٲس کٲم محکمہٕ سوشل ویلفیئرٕچ، چوٗنٛکہِ بدقسمتی چھِ، تِم چھِنہٕ ہٮ۪کان ییٖتیٛاہ ایفٲرٹس کٔرِتھ کینٛہہ، جن کو یہ کام سونپا گیا تھا۔ تہٕ یِتھ کٔنۍ أسۍ یِم وٕنکیٚنَس محکمہٕ تعلیٖم کران کوٗشِش کہِ یِم تہِ سٲنۍ جسمٲنی طور خاص بچہِ چھِ، تِم تہِ پٔکِن ہُمن بچن سۭتۍ یِم نارمل بچہِ چھِ آسان۔ کوٗشِش چھِ یِہوٚے تاکہِ یِمن تہِ میلہِ صحیح تعلیٖم۔ نیٹ ورک 18 خٲطرٕ چھُس بہٕ یحییٰ سلطان۔